کر زیارت قبول۔ فاطمہ زہرا کر یہِ فرض قبول۔ تَمے سۭتۍ فِکرا روزٮ۪م نہٕ دُنیاہٕچ کار۔ علم چھُ غمن منٛز، علم چھُ مُصیبتن منٛز۔ وٕنکیٚس چھُ عالم غمن منٛز پزنہٕ آمُت۔ وٕنکیٚس چھُ عالم مُصیبتس منٛز پزنہٕ آمُت۔ یِم سٲنۍ نوجوان یِم چھِ آمٕتۍ واریاہن مُشکلاتن منٛز پزنہٕ۔ خدایا شفیع مشکل کشا المؤمنین علیہ السلام۔ یس یہِ مُشکل، تس یہِ مُشکل کر آسان۔ یس یہِ علم، یس یہِ غم، خدایا اَمہِ غمہٕ نِش دِس امان۔ تَمے سۭتۍ روزٮ۪م نہٕ دُنیاہٕچ کار۔ سٲری وَنو مےٚ لولہٕ سان پَنٕنۍ پَنٕنۍ مُشکِل ترٛٲوۍزٮ۪س برٛونٛہہ کَنہِ، پَنٕنۍ پَنٕنۍ عرضی ترٛٲوۍزٮ۪س برٛونٛہہ کَنہِ۔ علمو ژَلنو۔ خدایا شفیع مشکل کشا، یہِ سون سوٚمُن کٔرۍ زِ قبوٗل۔ یس یہِ مُشکِل، تس یہِ مُشکِل کر آسان۔ ؤلِو، تۄہہِ چھِ نظر کٔرِتھ جناب فاطمہ زہرا۔ تۄہہِ آسہِ نظر کٔرِتھ پانہٕ رسول خدا۔ پنٕنۍ پنٕنۍ عرضیات ترٛاوس برٛونٛہہ کنہِ، ساے کٔرِتھ حظ چھِ یتھ مجلس آسان پانہٕ جناب فاطمہ زہرا۔ امام حسین کی زیارت قبول۔ خبر زبان حضرت زہرا کے قبول۔ وای وای۔ تَمے سۭتۍ۔ ییٚلہِ توکل کرِ نا اِنسان، ہاں، توکل ییٚلہِ کرِ نا، پٔتِم تہِ رۄب الجلیل ییٚلہِ زٲنِتھ آسہِ نا، دَپان أمِس چھُ حفاظت کران پانہٕ امیر المومنین۔ البتہ وما اصابکم من المصیبہ فبما کسبت ایدیکم ویعفو عن کثیر۔ اگر نہٕ مُشکِلات تہِ یِن نا، دَپان تیٚلہِ گژھِ خۄدایی مُشکِل۔ ہاں، امام سجاد اوس بٮ۪مار، مصلحت ٲس۔ اگر بٮ۪مار کیٛازِ؟ دوٚپُس، یہِ چھُ مصلحتِ خۄدا۔ علی اکبر ڈولنووُکھ، اگر یہِ کیٛازِ ڈولنووُکھ؟ یہِ چھُ امتحانِ خۄدا۔ اَتھ چھُ بوٚڑ فلسفہٕ پتہٕ کَنہِ، یہِ چھُنہٕ سہل کینٛہہ۔ نتہٕ علی اکبرس ہیوٗ جوان ڈولُن، حضرت عباس سٕنٛدِ بازو جُدا، اَتھ مصلحت۔ نتہٕ چھُ تاریٖخس منٛز ییٚلہِ جناب عباسن اجازت دیُت نا، امام چھُس فرمٲیش کران، دوٚپنس، عباس، یِم تہِ دُنیاہس منٛز الم، یِم تہِ دُنیاہس منٛز غم چھِ نا، تِم دوٗر کرنہٕ خٲطرٕ چھُ ییٚتہِ جنگ کرُن۔ اَدٕ آب اَنان، یہِ چھُ وَنان، ہاں؟ حضرت عباس اگر نیران چھُ نا شمشیر کٔڑِتھ، کَمہِ خٲطرٕ؟ رسول رحمت وَنان، "واستغفر للذنب۔" گۄڈٕ اوس وَنان، "استغفر اللہ من کل ذنب۔" دوٚپُس، "نہ، مہ وَن پننہِ خٲطرٕ، وَن یِہِنٛدِ خٲطرٕ ژٕ کران چھُکھ۔" امام حسین علیہ السلام امام سجادس وصیت کران۔ دوٚپنس، ییٖژاہ اگر 30,000 لشکر نہٕ کینٛہہ، اگر لچھِ بوٚد لشکر اورٕ آسہِ نا، لچھِ بوٚد نہٕ کینٛہہ، اگر کرور بوٚد لشکر تہِ آسہِ نا، تتھ اوس یورٕ اَکُے دِفاع، سُہ گوٚو حضرت عباس۔ مگر آقا، فلک فلک تیٚلہِ کیٛازِ چھُنہٕ أمِس اجازت؟ تہٕ دوٚپنس، نہ، یِم عالمس منٛز مُشکِل چھِ، یِم عالمس ارمان چھِ، یِم عالمس منٛز غم چھُ، اگر تِمن جلدٲنی بخشِنۍ چھِ، تیٚلہِ چھُ جنگ کرُن، مگر اگر سُہ ختم کرُن چھُ، سُہ وجوٗد تِہُنٛد ختم کرُن چھُ، اَمہِ خٲطرٕ حض چھُ سکوٗنیت، یۄس وصیت اَسہِ کٔرمٕژ چھِ جناب امیر المومنین۔ نتہٕ حض چھِ سٮ۪ٹھاہ ییٚتہِ لشکر خٲطرٕ باب الحوائج حضرت عباس۔ توے چھِ یِم ذٲکِر دُعا کران، یِمے غم دوٗر کرنہٕ خٲطرٕ۔ عالمس منٛز چھِ ابلیس وِزِ وِزِ یِوان، وِزِ وِزِ ونان، مگر دپان چھِ أمِس ٲسۍزیو یاد کران کربلا۔ ییٚلہِ غم چھُنہ یِوان، مُشکِل چھُنہ یِوان، أمِس گژھِ توکل کرُن کٔمِس؟ امام حسین علیہ السلام۔ سارنٕے مُشکِلن کٔرِ آسان، مُشکِل کُشا جناب امیر المومنین۔ امام حسین کٔرِو زیارت۔ حضرت زہرا کٔرِو بیان۔ یتھ مجلسہِ منٛز چھِ بٮ۪مار، یتھ مجلسہِ منٛز چھِ سٲیِل آمٕتۍ۔ خدایا، أسۍ چھِ فقیٖر درِ حضرت زہراہس پٮ۪ٹھ، یۄس پیاران آسہِ میٲنۍ محب چھِ یِنہٕ وٲلۍ، میٲنۍ دوست چھِ یِنہٕ وٲلۍ، یِم امام حسینس تسلی دِنۍ۔ خدایا، وسیلہٕ در چھِ فریاد حضرت زہرا سٕنٛدۍ۔ یۄس چھِ مُشکِل، تس مُشکِل کر آسان۔ یتھ مجلسہِ منٛز اگر کانٛہہ تہِ بٮ۪مار، جوان بٮ۪مار، بٮ۪مار دار، زنہٕ مرد، صغیٖر و کبیٖر، یۄس چھِ مُشکِل، خدایا، تس مُشکِل کر آسان۔ قدمی یا کھژِ میانہِ بے عقلی اللهم صل على محمد وآل محمد۔ بخشم تمہِ کُے پرٛٮ۪تھ حرفا فرحا، خوشحالا تھاوٮ۪م خوش۔ صل على محمد وآل محمد۔ ناے ناے تمہِ کہِ تحریٖرٕکہِ سروٗر سۭتۍ قلم ژھپن میون سریٖر۔ محمد وآل محمد۔ زن نالہٕ دِل نواز کرمو یہ۔ محمد وآل جناب زہرا کرم زیارت قبول۔ حضرت زہرا کرم پرلوک قبول۔ حاجت مند حاجات روا۔ بابا جی بلند اکثر۔ اللهم صل على محمد وآل محمد۔ ذاکر ونان خدایا، مےٚ ترٛوو نہٕ طمع دُنیہُک طمع، مےٚ ترٛوو نہٕ۔ حضرت زہرا کٔرنو زیارت قبول۔ حضرت زہرا کٔرنو قبول قبول۔ حاجت مندن حاجات روا۔ بیمارن بخشن شفا۔ مخصوص محلس منٛز، مجلس منٛز، علاقس منٛز بیمار، خدایا یِمن بیمارن بخش شفا۔ ظلم ظالم دفع۔ عادل کر عطا۔ بخش محمد و آل محمد صلی اللہ۔ مرثیہ چھُ انشاءاللہ ذہن نشین منٛز منٛز کَتھ کرنہٕ سۭتۍ حضرت زہرا گژھن زیارت قبول۔ زیادٕ یہِ وقت چھُنہٕ کینٛہہ، مےٚ کَتھ چھُ یِوان، یہِ چھُ مےٚ پَے، اس لیے ما چھُ باقٕے وقتن ژھوٚر کَرٕ بہٕ گَرِ کَتھ۔ ییٚمِس پَرُن آسہِ سُہ پَرِ، ییٚمِس نہٕ پَرُن آسہِ روزو آرام سان بِہِتھ۔ امام حسین کٔرِو یہِ سوٚمبرُن قبول۔ حضرت زہرا کٔرِو پَرُن قبول۔ سلام ایمان زمان پَرو آواز بلند اکھ صلوات۔ محمد و آل محمد۔ وۄنۍ آم جبرائیل دوٚپنم، سوٗزُو خالقن سلام رسول اللہ، یا سارے چیٖز جُملہٕ۔ سون اعتقاد چھُ گۄڈٕ پٮ۪ٹھ روٗدمُت، رسول رحمت اوس دیُتمُت زٕ ہتھ۔ مگر اُمت عام اوس وَنان کہِ نہ، سُہ ہسا درٛاو ییٚمہِ دُنیا پانہٕ۔ اَکھ چھُ، وۄنۍ ییٚلہِ باقٕے مسلہٕ تہِ اَتھ منٛز آے، ہر کانٛہہ چھُ آز یہِ تحقیٖق کٔرِتھ وَنان کہِ نہ، بے شک تِمن دیُتُکھ زٕ ہتھ۔ رسول رحمتس دیُتُکھ زٕ ہتھ۔ کیٛازِ؟ کیٛاہ تام فلسفہ، کیٛاہ تام سِر چھُ، نتہٕ یی ہا نہٕ زٕ ہتھ رسول رحمتس دِنہٕ کینٛہہ۔ کیٛازِ کہِ أمۍ کٔرِو یِہوٚے اعلان، "والحفظ فیہ جنت۔" جنت نہ چھُنہٕ سارنٕے خٲطرٕ کینٛہہ، جنتس نہ ہیٚکہِ نہٕ کانٛہہ تہِ گٔژھِتھ کینٛہہ، بلکہِ جنت چھُ تٔمۍ سٕنٛدِ خٲطرٕ، ییٚمۍ دامنِ ولایت روٚٹمُت آسہِ۔ یُس یتھ دُنیاہس منٛز، حیات دُنیاہس منٛز ولایتُک دامن رٹہِ، والحفظ فیہ جنتی، تٔمۍ سٕنٛدِ خٲطرٕ چھُ پروردگارن جنت تہِ بنوومُت۔ اللهم صل على محمد وآل محمد۔ دِیِو بشارت علی یس میٲنِس۔ ییٚلہِ جنت انعام کوٚر۔ تسٕنٛدِ حضرت زہرا کٔرِو پنُن۔ دِیِو بشارت علی یس میٲنِس۔ تسٕنٛدِ۔ جناب زہرا کٔرِو زیارت۔ ییٚلہِ رسول نازنین فرمان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ جنت، یُس دامن رٹہِ، ولایتُک دامن رٹہِ۔ حضرت زہرا کٔرِو زیارت قبوٗل۔ تسٕنٛدِ۔ رستگار، گنہگار، ثواب کار، جنت کوٚرمکھ مے یِمو۔ دِلا آو جنت کرنہٕ تِہنٛدِ خٲطرٕ، یِم دامنِ ولایت رٹن۔ جنتٕکۍ مٲلِک ہٮ۪کہِ تِمے، یِمو ولایت زٲنمٕژ آسہِ، یِمو ولایت مٲنمٕژ آسہِ، یِمن ولایت سمجھ آسہِ آمٕژ۔ ہے، یہِ چھُ جنت بنوومُت مےٚ تُہنٛدے خٲطرٕ۔ دپان، یہِ بوٗزِو، جناب زہرا چھِ اعلان کران، کیٛاہ؟ دپان، یُس یُس ولایتُک دامن رٹہِ، بہٕ کرٕ پنٕنۍ ثواب تقسیٖم تِمنٕے خٲطرٕ، یِم ولایتُک دامن رٹہِ۔ جناب زہرا ونان، رسول رحمت پانہٕ اعلان کران، دپان، بہٕ تہِ کرٕ پنٕنۍ ثواب تقسیٖم کٕمن؟ یِم ولایتُک دامن رٹن۔ کُلِ ایمان امیر المومنین علیہ السلام، سُہ تہِ فریاد دِوان، اگر مےٚ تہِ چھا اجازت، بہٕ تہِ کرٕ ثواب تقسیٖم، یِم ولایتُک دامن رٹن۔ امام حسن مجتبیٰ فریاد دِوان۔ بٔڈِ بابا، ژےٚ چھےٚ اجازت، بہٕ کرٕ پنٕنۍ ثواب تقسیٖم۔ یِم ولایتُک ناو نہ رٹن، انوار واتان مظلوٗمِ کربلا۔ انوار واتان مظلوٗمِ کربلا۔ تٔمۍ کوٚر آو بابا، بابا مےٚ تہِ چھا اجازت؟ بٔڈِ بابا مےٚ چھا اجازت؟ دوٚپُن، یا ووٚنمُت خبر اللہ تعالیٰ۔ رسول رحمت صلی اللہ علیہ وآلہ وسلم ییٚلہِ حسینِ کربلا سُنٛد بوٗز، یہِ بیوٗٹھ زار زار وَدنہِ۔ یہِ بیوٗٹھ زار زار وَدنہِ۔ جناب زہران کوٚرُس عرض، بابا، بابا شیرِ خۄدایَن ووٚنُے تقسیٖم کَرٕنۍ، ووٚنُتھ نہٕ کینٛہہ۔ بابا، مےٚ ووٚن تقسیٖم کَرُن، ووٚنُتھ نہٕ کینٛہہ۔ بابا، حسن مجتبیٰ ہن ووٚنُے تقسیٖم کَرُن، بابا، ووٚنُتھ نہٕ کینٛہہ۔ بابا، ییٚلہِ حسینِ کربلا ووٚن، ژےٚ چھُنہٕ زار زار وَدُن۔ بابا، وَدنہِ کیٛازِ بیوٗٹھُکھ؟ دوٚپنَس، زہرا، أمۍ ووٚن بہٕ کَرٕ تقسیٖم، مگر یا زہرا، مےٚ چھُ نظرِ تَل یہِ گژھِ گۄڈٕ تقسیٖم۔ یا زہرا، تقسیٖم کَرُن چھُ الگ، تقسیٖم گژھُن چھُ الگ۔ یا زہرا، یہِ چھُ حسینِ کربلا یُس تقسیٖم گژھِ۔ یہِ چھُ سُہ قاسم یُس دُنیاہَس منٛز تہِ تقسیٖم گژھِ، یُس کَتہِ ناظُر روزِ قیامتَس دۄہ تقسیٖم کٔرِتھ جمع کَرِ۔ عزادارو، کُس حسینِ کربلا؟ ییٚمِس علی اکبرَس ہیوٗ جوان رولہِ، ییٚمِس حضرت عباس رولہِ، ییٚمِس جناب مہراز رولہِ، ییٚمِس علی اصغر رولہِ۔ ذاکر وَنان چھُ گوٚو یۄس یۄس مُشکِل آسہِ، حل کَرِ مولا حاصِل مولا اِمام حسین۔ نصیب کر۔ وسیلہ اوسمُت۔ ہے، بہٕ وَنَے ژٕ، بہٕ وَنَے ژٕ۔ وسیلہ۔ تَوَے وَنان سا کہِ تُہۍ تہِ یاد کٔرِتھ، تُہۍ تہِ یاد کٔرِتھ، تَسُنٛدُے محبت وَدناو کٔرِتھ۔ کربلا میں حسین۔ امام حسین کرامت ذکر، امام حسین کرامت ذکر۔ دپان ییٚلہِ تِم شاہ کلہٕ تیٖر کوٚر، فرمووُن شاہ کلہٕ تیٖر کوٚر۔ لبیک اکبر علی اصغر عزادارو، فرمووُن والیو، علی اکبر کٔرتو یہِ فرمووُن قبوٗل، علی اصغر کٔرتو یہِ فرمووُن قبوٗل۔ مگر ییٚلہِ لبیک علی اصغر کران، ذٲکِر ونان۔